शीशे भरे वीडियोस, ड्रामाज, डांस, मस्ती, म्यूजिक, एंटरटेनमेंट और कॉमेडी से भरा कश्मीर का अपना YouTube channel Rafiabad Rounders. Subscribe now. خۄدایا، ٹاس تہِ لوٚگ گژھنہِ۔ دوٚپ، کیٛاہ کَرٕ بہٕ؟ وۄنۍ گژھِ ٹاس تہِ پاکِستان ضروٗری زینُن۔ اگر نہٕ پاکِستانَن ٹاس زیوٗن کینٛہہ، تھٲیزِ یاد، یُس یہِ بَتہٕ دیگ چھِنہ اَتہِ، یہِ پھَٹراو بہٕ زَنانہِ پٮ۪ٹھ آز۔ بہٕ دِمہٕ نہٕ کٲنٛسے بَتہٕ کھٮ۪نہٕ، نہ دِمہٕ ہُمِس لٔڑکَس کھٮ۪نہٕ۔ سُہ اِسرٲیِل چھُنہٕ نوٚن۔ ٲدۍ اوٚنُم سُہ ڈِش وول، تٔمۍ ژھُن مےٚ ڈِش تہِ خراب کٔرِتھ۔ وۄنۍ کوٚت گژھٕ بہٕ ٹی وی وٕچھنہِ؟ اچھا، بیٛاکھ کَتھ چھِ یہِ، کیٛاہ وَنان چھِ اَتھ، وٕنہِ آسہِ مےٚ پَگاہ یہِ کَنَس تَل ہمساے اَکھ۔ بہٕ گژھٕ نہٕ یَتھ مےٚ ڈول وایُن۔ کیٛاہ کَرٕ؟ خۄدایا، آو سا یہِ رَزٕے۔ پَگاہ چھُ پاکِستان زینُن ضروٗری۔ وَلا۔ ہے، کیٛاہ چھُے نالا کیٛاہ پرٛاس کٔرِتھ؟ ژےٚ چھُے نا بوزان بہٕ کیٛاہ چھُس کران؟ ژےٚ چھُے ٲسَن منٛز روٗمُت، ژےٚ گام چھُے نیٚبٕرۍ کِنۍ جمع کوٚرمُت۔ او، یورٕ چھُ مےٚ یہِ کِنۍ ہمساے، یہِ گژھِ نہٕ ڈول وایُن یورٕ مےٚ۔ اَتہِ ٲس کیٛاہ چھِ منٛز روٗمُت؟ گژھِ پاکِستان ٹاس، مےٚ ووٚن تَتھ گۄڈٕ پاکِستانَس زیوٗنا ٹاس، وۄنۍ کوٚت گژھٕ بہٕ؟ خبر مےٚ نہ چھُنہٕ پَیی پاکِستان زیوٗنا ٹاس کِنہٕ، یَتھ منٛز وارٕ ٲس کینٛہہ کران۔ ہے، فِلحال ژھۄپہٕ کر، ہے، پاکِستان آو مےٚ کُل نالے کا خبیث۔ ہے، بہٕ تہِ چھُس پاکِستانُک فین، مگر وارٕ ٲس کیٛاہ گام چھِ سۄمبراوُن۔ ہے، پاکِستان چھُ مےٚ زُو، پاکِستان۔ بیٚیہِ یَتھ پَتہٕ ژھۄپہٕ کٔرِتھ وٕچھ زِ میچ أنۍ یَتھ ٲس وارٕ۔ فِلحال نیرکھا نالے کا خبیثا۔ بیٚیہِ ژھۄپہٕ کٔرِتھ، ہے۔ ٲس چھا گام چھِ سۄمبراوُن۔ نالایک، آمُت چھُم یور پاکِستان خلاف وَنان مےٚ۔ کیٛاہ؟ ہو۔ ٹاس چھِ گژھن وول۔ اچھا۔ أسۍ گژھو أمِس ہمسایَس، تٔمِس تھٲوِ ڈول وایہِ مےٚ۔ تٔمِس وایے مےٚ اوترٕ تہِ ڈول اوٚڑُے۔ تٔمِس گٔے راے پاکِستان زینہِ آز ٹاس، پَگاہ چھِ گژھُن تُلنہِ۔ تٔمِس وایے بہٕ ڈول۔ وایہِ ژٕ ڈول۔ اے لالا۔ ہے، یَپٲرۍ گژھِو، ہے۔ ہے، کیٛاہ چھُے؟ ہے، ژٕ کَتھ کَران؟ ہے، ژےٚ ڈول وایا۔ کَتھ چھُ ڈول وایا؟ ژےٚ وایے بہٕ ڈول آز۔ او، مےٚ کَتھ وایے ڈول؟ پاکِستان کیٛازِ زینہِ ژےٚ آز؟ پاکِستان کیٛازِ زینہِ؟ کَپٲرۍ زینہِ؟ او، پاکِستان فِلحال زینہِ تِم ٹاس۔ فِلحال زینہِ تِم ٹاس، پَتہٕ وٕچھو، وٕنہِ چھُ ٹاس گژھنَے۔ وٕچھو نا کُس زینہِ، وٕنہِ کَتہِ گوٚو ٹاس؟ ٹاس چھِ وٕنہِ 10 مِنَٹ۔ اگر تِم ٹاس ہارَن ژھٕنان، تِمَن چھِ بالِنٛگ۔ نہ، توتہِ تِم کیٛاہ کَرَن؟ ہے، تِم ہا نِنَے موٗل وِکٹ پٮ۪ٹھ۔ آز وِراٹھ کوہلی 760 رَن۔ ہے، تَہ وٕچھو ہا۔ 760 رَن۔ پَرسُچ بوج کَرو۔ ہے، وٕچھ ژٕ۔ ژٕ نیرکھا یَتھ، پَرسُچ بوج کَرو۔ ہے۔ مےٚ اوس ٹاس گژھان، ییٖتِس کالَس ووت یہِ دارِ کِنۍ مےٚ ڈول واینہِ۔ اوہ، اوہ، ییٚمۍ سُنٛد بوے تہِ بیٚیہِ یہِ۔ خۄدایا، وَتھ حظ یَزتھٕے۔ وۄنۍ گژھِ پاکِستان زینُن۔ آیا۔ کیٛاہ کَرٕ بہٕ، ڈِش تہِ چھِ۔ پاپا۔ او۔ مےٚ کیٛاہ بوٗز یہِ؟ ہتا اوکُن کھس، پٮ۪ٹھ کھس کھا۔ دوٚپمَے، مےٚ کیٛاہ بوٗز؟ کیٛاہ بوٗزُتھ؟ لوٗکھ چھِ ٲسمٕتۍ جمع گٔمٕتۍ۔ کَتھ حظ لوٗکھ؟ پٮ۪ٹھ کھٔتۍ مٕتۍ، پَشو پٮ۪ٹھ کھٔتۍ مٕتۍ چون۔ ہے، نہ، ہے، کَتہِ ٲسۍ گٔمٕتۍ لوٗکھ جمع، ہے؟ ہے، نیٚبرٕ کَنہِ ٲسۍ مےٚ وَنان۔ کٕم ٲسۍ وَنان؟ دوٚپُکھ، چٲنۍ مٲلۍ اوس یَپٲرۍ کیٛاہ تام لڑاے لڑاے کَران۔ ہے، نہ، مےٚ نہ کٔر لڑاے، مےٚ نہ کٔر کٲنٛسہِ لڑاے۔ اَنٕنۍ یوٗرۍ، مےٚ کَتہِ کٔر لڑٲے؟ أمۍ گام کوٚرمُت جمع۔ نہ، یہِ اوس آمُت بِذٲتی دارِ کِنۍ چھُنہ مےٚ یہِ ہمساے اَکھ، یِمَے بٲے بارٕنۍ ژےٚ آمُت، یِم ٲسۍ ڈول وایان یَپٲرۍ، دَپان ٲسۍ کیٛاہ تام۔ ڈول کیٛازِ ٲسۍ وایان؟ اِنڈیاہَن زیوٗن ٹاس۔ ژےٚ چھُے گۄڈٕ ژٕ تُل یَتھ پھَکھ یَتھ گَرَس، ٹی وی چھُے ہۄ یا بیٚیہِ ژھۄپہٕ کھٔے وٕچھ پانَس۔ ہے، کَتہِ چھِ ٹی وی؟ یہِ خراب چھِ لُکھ بَلایا تام راتھ نظر دِژ ژےٚ گوٚکھ۔ دوٚپمَے، وۄنۍ کَتھ چھُکھ ژٕ گامَس وَنان؟ بہٕ چھُس تٔمۍ دوٚپُن، اَتھ چھِ امریکہس کُن کَرُن بُتھ۔ نیر، بہٕ ہا کَرَس پانَے امریکہس کُن، بہٕ دِمَس نظر۔ ہے، تَلہ اَتھ دِنا تہٕ نظر تہِ ڈِشَس۔ بیٚیہِ وَنَے بہٕ گُڈ نِوٕز اَکھ۔ کیٛاہ؟ پاکِستان زیوٗن نہ یورٕ ٹاس۔ اَوَے ہا۔ واللہ۔ خۄدایا۔ بہٕ دِمَے یَتھ نظر۔ شُکُر، شُکُر خۄدایَس کُن، خۄدایا۔ بہٕ چھُس میچ زینٕنۍ۔ آز گژھن پیٚنۍ کیٛاہ چھکو سۭتۍ۔ بابر گژھِ مارُن آز چھکو سۭتۍ کاو۔ تٔمۍ سو۔ ؤنِو حظ۔ ڈول تہِ ووے اَسہِ أمِس۔ آ، أمِس ووے اَسہِ ڈول۔ کَنَس تَل گوس بہٕ ڈول۔ ہمسایو رٔٹۍ کَن، دوٚپُکھ، یارٕ، یِم کیٛاہ أمِس ڈول وایان؟ أمِس ما چھُ خانٛدر کَرُن؟ آ، أمِس اوس نیُک تہِ اوس وَنان، أمِس میٛانہِ مٲلۍ ما کوٚر نوٚو خانٛدر۔ أمِس گٔے راے پاکِستان زینہِ۔ سُہ چھا خوابَس منٛز آمُت کہِ پاکِستان زینہِ؟ آ۔ گۄڈٕ گٔے نا یورٕ شامَتھ اَکھ پیٚیہِ نا یورٕ۔ پاکِستان زیوٗن نہٕ ٹاس۔ پاکِستان زیوٗن نہٕ ٹاس۔ یہِ گٔے سانہِ خٲطرٕ مُشکِل۔ وۄنۍ گژھِ نہٕ میٲنِس کٔنِس تَل یُن، مےٚ گژھِ نہٕ ڈول وایُن۔ آ۔ وۄنۍ کیٛاہ کَرو؟ بَلا وٕچھنہِ میٛٲنۍ ٹیٖم، روہِت شرما وَسہِ نہٕ کِہیٖنۍ، وۄنۍ ترٛاو ژٕ ٹی وی یَلہٕ۔ آ۔ گۄڈٕنِچ بال، وۄنۍ گژھِ نہٕ گۄڈٕنِچ بالہِ آوُٹ گژھُن۔ آ، یِہوٚے چھُ مُشکِل۔ خۄدایا چوک، خۄدایا چوک، چوک، خۄدایا چوک، چوک۔ چوک۔ چوکا۔ چوکا۔ گۄڈٕنِچ بالہِ۔ گۄڈٕنِچ بالہِ چوک۔ تُہۍ کَتہِ مانہِ یِمَن آز؟ تۄہہِ مونوٕ نہٕ، ژٕ وٕچھ، اوہ، اوہ۔ شاٹ گوٚو گوٗلِس لٲگِتھ۔ آ۔ چوکا، باؤنڈری لاین سے باہر چوکا۔ یہِ چھُ آمُت پٮ۪ٹھَے آز پٔرِتھ۔ دِن آز برابر ٹارگیٹ 200۔ 200۔ 200 دِن۔ پاکِستان کھسہِ نہٕ 150 ہیوٚر۔ آ۔ پاکِستان ہیٚکہِ نہٕ 150 ہیوٚر کھٔسِتھ۔ پاکِستان زینہِ نہٕ آز۔ أتھۍ لوگُن أمۍ وٕلٹہٕ بالَس۔ مےٚ دوٚپ، یارٕ، یہِ گژھِ گۄڈٕنیتھٕے آوُٹ، مےٚ لوگ چار رَن أمِس۔ مےٚ تہِ گٔے راے تی۔ آز آے، آز مانہِ نہٕ یہِ، آز وَنان یہِ سنچری۔ بالہِ گژھِ آوُٹ گوٚبرا۔ یہِ ادا گژھِ کَنفٲرٕم۔ یہِ گژھِ گۄڈٕ پھٹراوُن آز ییٚمہِ بالہِ سۭتۍ۔ کوٗتاہ، کوٗتاہ، کوٗتاہ تۄہہِ یَوٕ یِم؟ کوٗتاہ کھیٚیہِ؟ ہو ربا کب آئے گا موقع، موقع۔ اے لگیا وۄنۍ یَتھ خۄدا صٲبا۔ اَدا گژھِ ہِندُستانَس کیٛاہ یاد پَنُن مول موج۔ وَن۔ اے، پریشٲنی، شامَتھ ہا وَسو اور۔ ہے نا، ہے، ژےٚ چھُے نا پَتہ۔ أمِس کھالُن حظ، أمِس کھالُن حظ ژورے بجہِ۔ ژٕ چھُکھ وَنان رَنہٕ مِشی وِراٹھ کوہلی۔ ہے، أمِس ہا کھالُن ژورے بجہِ۔ ہے، ژورے بالہِ کھالُن، ژٕ گٔیَس ژورے بالہِ بے زار۔ نیر گَرٕ۔ ہے، نیر وٕچھ۔ ژےٚ چھےٚ پَتہ یہِ کُس بیٹسمین گوٚو؟ أمِس اَدٕ زیٖرو گژھُن۔ یہِ چھِ أنی مٔنی میٛٲنۍ پٲٹھۍ دَب دِوان۔ کیٛاہ أنی مٔنی دَب دِوان؟ گٔیے بے زار، یہِ چھِ رَنہٕ مِشیٖن۔ اوہ۔ ہو ربا کب آئے گا؟ اوہ، اوہ۔ أسۍ گژھو۔ بابر تہٕ رِضوان اگر گوٚو نا یِمَن، مۄکلیو۔ یِمَن لَگہِ پَتہٕ لٲن۔ یِم گژھن 50 پٮ۪ٹھ آل آوُٹ۔ بابرَن چھِ 8-10 رَن بَنٲومٕتۍ۔ یَتھ بالہِ گژھِ آوُٹ گژھُن۔ Out, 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 out. گیند اوپر گئی ہے نیچے، فیلڈر پکڑیں گے، catch, thank you. Out. Out. Yes. Catch, yes. مۄکلیو۔ مۄکلیو، مۄکلیو پاکستان۔ یا مۄکلیو۔ مۄکلیو۔ بابر گوٚو 10 رَنَن پٮ۪ٹھ۔ آ۔ یا زیوٗن اَسہِ یہِ۔ ہُمِس اگر حظ ہِندُستان زیوٗن، ہُمِس گژھِ بیٚیہِ کَنَس تَل ڈول وایُن۔ آ۔ دۄن بالَن چھِ 2 رَن کَرٕنۍ۔ اَتھ گژھِ کینٛہہ گژھُن۔ یہِ کُس بَلایا وٲج أمۍ اور یہِ؟ ہے، یہِ چھُ موٚٹ بَلایا اَکھ، یہِ کیٛاہ کَرِ اَتہِ؟ یہِ نا بالہِ سۭتۍ پیٚیہِ ؤسِتھ اَتہِ۔ گۄڈٕ چھِنہٕ یِمَن بُمراہ آز کینٛہہ، تٔمِس پیٚیہِ تِم بُمہٕ ؤسِتھ۔ Yes! ہو گیا، yes! ہو گیا۔ پاکستان آز زینہِ آز کِہیٖنۍ۔ پاکستان کیٛازِ زینہِ آز کِہیٖنۍ؟ وۄنۍ کیٛاہ بَنہِ؟ یورُک میچ تہِ۔